السلام علیکم خیر مقدم چھو تۄہہِ سارنٕے میٛانِس یوٗٹیوٗب چَنلہِ منٛز یَتھ ناو چھُ شاہ توفیٖک آفِشَل یوٗٹیوٗب چَنَل. اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک اَصٕل پٲٹھۍ، خۄدا صٲب تھٲینو وارٕ تہِ کار. ییٚمہِ نہٕ وٕنیُک تام میون چَنَل سَبَسکرٛایب آسہِ کٔرمٕژ، چَنَل کٔرۍزیو ضروٗر سَبَسکرٛایب، بیٚیہِ دَبٲیزیو بٮ۪ل آیکَن ضروٗر تاکہِ میون یُس تہِ کانٛہہ نوٚو ویٖڈیو آسہِ سُہ واتہِ تۄہہِ نِش ساروی کھۄتہٕ برونٛٹھ. یُس تُہۍ یہِ فوٹو پنٛنِس سِکریٖنَس پٮ۪ٹھ چھُو وٕچھان، أمِس چھُ ناو کُلسُما، یہِ چھےٚ گُریز بانڈی پورہ روزان. أمۍ سانہِ بیٚنہِ چھُ اَکھ وٲلڈ رِکاڈ بَنومُت یَتھ منٛز أمۍ 15 دۄہَن منٛز چھُ قۄران شریٖف کوٚرمُت حٲفِظ. یہِ چھےٚ واریاہ اَصٕل کَتھ، اللہ تعالیٰ تھٲینَس سَلامَت، اللہ تعالیٰ تھٲینَس قبوٗل. چلو دوستو، وۄنۍ مِلو بیٚیہِ کُنہِ ویٖڈیوَس منٛز بیٚیہِ کُنہِ ٹاپِکَس پٮ۪ٹھ. توٚتام دِیِو اِجازت، اللہ حافِظ.